حدیث پاکس منٛز، ترمذی منٛز فرمو رسول پاک علیہ الصلوۃ والسلامو، اگر خۄداے سٕنٛدٮ۪ن نگاہن منٛز یتھ دُنیاہس مچھِ ہٕنٛدِس پرس برابر تہِ وُقعت آسہِ، سُہ کوٗتاہ قۭمتی چھُ مچھِ ہُنٛد پر؟ کِہیٖنۍ نہٕ۔ اگر تیٖژ وُقعت تہِ آسہِ ہا خۄداے سٕنٛدٮ۪ن نگاہن منٛز یتھ دُنیاہس، ما سقى كافرا منها شربة من ماء، تیٚلہِ دِیہِ ہا نہٕ نافرمانس اکھ تریشہِ گوٚل تہِ چنہٕ کینٛہہ، اکھ تریشہِ گوٚل تہِ میلہِ ہا نہٕ۔ مگر دُنیا کمن زیادٕ؟ کٲفرن، نافرمانن، یہودن، نصاران۔ اور قرآن پاکس منٛز اوس فرماوان، اگر مےٚ پننٮ۪ن بندن پٮ۪ٹھ کفرُک اندیشہِ آسہِ ہا نہٕ کینٛہہ، تیٚلہِ دِمہٕ ہا بہٕ کٲفرن تیوٗت دُنیا، تِمن آسن ہیرٕ سۄنہٕ سٕنٛز، تِمن آسہِ چھت چاندِ ہُنٛد۔ یعنی دُنیا دِمہٕ ہا بہٕ تِمن تیوٗت، گُمان آسہِ ہا نہٕ تِمن کینٛہہ۔ مگر ہاے، مےٚ چھُم شُبہ، یِم میٲنۍ بندٕ گژھن کفرس کُن لپکٕنۍ کینٛہہ۔ نہ دِیہِ یوٗت پروردگار تِمن، اس لیے کہ بس تِمن کیٛاہ چھُ؟ دُنیا، دُنیا۔ تمہِ بعد تِمن آخرتس منٛز کانٛہہ حصہٕ چھُنہٕ کینٛہہ۔ رۄب کیٛاہ فرمایہِ کٲفرس؟ أذهبتم طيباتكم في حياتكم الدنيا۔ اے نافرمانا، یِم عٲش تہٕ مزٕ ٲسی کرٕنۍ، تِم مۄکلٲیِتھ سٲری دُنیاہس منٛز کرٕنۍ۔ کلب اوس، کم کم گندگی ٲس چانہِ زندگی، یعنی ژےٚ کٔرٕتھ ہر تمنا دُنیاہس منٛز پوٗرٕ۔ اوے ٲسۍ تٔمِس اللہ تعالیٰ ہن دیُتمُت مال و دولت، فراوانی ٲسٕس کٔرمٕژ عطا۔ تٔمِس یی وننہٕ سٲری ناز نخرٕ مۄکلٲیِتھ، فاليوم تجزون عذاب الهون، وۄنۍ چھُنہٕ عذاب ورٲے کِہیٖنۍ چانہِ خٲطرٕ۔ بما كنتم تستكبرون، ژےٚ ٲسٕتھ دُنیاہس منٛز روگردٲنی کٔرمٕژ، وۄنۍ چھُنہٕ کانٛہہ مزٕ تہٕ کانٛہہ عٲش آرام کینٛہہ، وۄنۍ چھُ بس عذاب، وۄنۍ چھُ بس عذاب۔ ظلمات بعضها فوق بعض، رۄب فرمان، انہِ گٔٹِس پٮ۪ٹھ آسہِ انہِ گٔٹِس منٛز روزان۔ یعنی تَتہِ چھُ انہِ گوٚٹُے انہِ گوٚٹ، تٔتھۍ منٛز آسہِ أمِس روزان۔ وۄنۍ چھَس نہٕ کانٛہہ خوشی تہٕ کانٛہہ راحت کینٛہہ، وۄنۍ چھُنہٕ صوفہ سیٹ تہٕ پیلس کینٛہہ، وۄنۍ چھُ جہنمُک ٹھِکانہٕ أمۍ سٕنٛدِ خٲطرٕ۔ اس لیے چھُ یہِ دُنیا، یہِ چھُ بہرحال اکھ ناپائیدار عالم، یہِ چھُنہٕ پائیدار عالم کینٛہہ، یہِ چھُنہٕ پائیدار عالم کینٛہہ۔ اوے چھُنہٕ پروردگار پننٮ۪ن ٹاٹھٮ۪ن دِوان۔ انبیاء کرامن کوٗتاہ دُنیا اوس؟ حضرت رسول پاک علیہ الصلوۃ والسلام کوٗتاہ دُنیا اوس؟ امی عائشہ فرمان، دۄن دۄن رٮ۪تن اوس سٲنِس گرس منٛز چوٗلہٕ آسان بُجِتھ۔ دۄن رٮ۪تن اوس نہٕ چوٗلہٕ دزان حضرتن ہٕنٛدِس گرس منٛز کینٛہہ۔ کھٮ۪وان کیٛاہ ٲسۍ؟ الماء والتمر۔ اکھ ٲسۍ تریشہِ داما چٮ۪وان حضرت، بیٚیہِ ٲسۍ کھٔزٕر دانہ تناول فرمان۔ یِہوٚے اوس آسان کُنہِ ساتہٕ دۄن رٮ۪تن تہِ غذا حضرت رسول پاک صلی اللہ علیہ وسلم۔ اگر دُنیاہس آسہِ ہے ویلیو، تیٚلہِ دِیہِ ہا نا پننِس نبیَس کینٛہہ؟ دِیہِ حظ نا تٔمِس تۄہہِ خبر کوٗتاہ عطا کرِ ہا پروردگار تیٚلہِ۔ مگر حدیث پاکس منٛز چھُ فرمووُکھ، ییٚلہِ کٲنٛسہِ بندس پروردگارس سۭتۍ محبت گژھان چھُ، ییٚلہِ کٲنٛسہِ بندس پروردگار محبت کران چھُ، یژھان چھُس، فرمووُکھ، تٔمِس چھُ تِتھے پٲٹھۍ دُنیا نِش بچاوان، یِتھ پٲٹھۍ بُخار زد چھُ آب نِش یِوان بچاونہٕ، یِتھے پٲٹھۍ چھُ پروردگار تٔمِس دُنیا نِش محفوٗظ تھاوان۔ تہٕ بہرحال دُنیا، وۄنۍ چھِ أسۍ بہرحال بدل دورٕکۍ نفر، دُنیا تہِ اگر آسہِ مگر دیٖنس گژھِ نہٕ نۄقصان کرُن کینٛہہ۔ اوے فرموو حضرت، فاتقوا الدنيا، اکھ بٔچۍ زِ دُنیا نِش، یِنہٕ ژےٚ یہِ دھوکہٕ دِیہِ۔ يا أيها الذين آمنوا، اے ایمان والہِ، لا يغرنكم الحياة الدنيا، یِنہٕ ژےٚ دُنیٲوی زندگی دھوکہٕ دِیہِ، یِنہٕ ژےٚ دُنیٲوی زندگی آخرتس نۄقصان کرنایہِ۔ ولا يغرنكم بالله الغرور، یِنہٕ ژےٚ کانٛہہ دھوکہٕ دِنہٕ وول دھوکہٕ دِیہِ، یعنی نفس و شیطان، یِنہٕ ژےٚ دھوکہٕ دِتھ گژھِ نہٕ۔ تِم دَپنی نی بس دُنیا، بس دُنیا، نہ نماز، نہ تقویٰ، نہ طہارت، نہ روزٕ، نہ زکوٰۃ، کِہیٖنۍ نہٕ، بس دُنیا، دُنیا، دُنیا۔ ییٚمہِ ساتہٕ نیرکھ میانہِ بندٕ خٲلی اَتھٕ ہٮ۪تھ گژھکھ نہٕ نیرُن کینٛہہ۔ دُنیا تہِ اگر آباد آسی، آخرت تہِ گژھی آسُن کم سے کم آباد۔ اور اصلی ٹھِکان چھُ سون سُے، سُہ چھُ ہمیشُک ٹھِکان۔ تہٕ بہرحال، مےٚ کریاو عرض کہِ یُس یہِ نوجوان یتھ منٛز پھسان، تٔمِس چھُنہٕ بِچٲرِس نہ دُنیا تہٕ نہ آخرت۔ تٔمِس دُنیا تہِ تباہ تہٕ آخرت تباہ۔ بہٕ اوسُس بدل چیٖز عرض کران۔ گۄڈٕنیتھ کٔر قومِ نوحن نافرمٲنی، تی کریاو مےٚ عرض، سُہ آیے ضمنی کتھ، یِم نوجوان ٲسۍ نا بِہِتھ۔ گۄڈٕنیتھ کٔر قومِ نوحن نافرمٲنی، سٮ۪ٹھاہ نافرمٲنی کٔرٕکھ۔ حضرت نوح علیہ الصلوۃ والسلام چھِ سمجھاوان تِمن تقریباً 950 ؤرین، یہِ چھُ قرآنِ پاکس منٛز، 950 ؤرین، يا قوم اعبدوا الله، اے قوم، کٔرۍتو خۄداے سٕنٛز بندگی، کٔرۍتو خۄداے سٕنٛز عبادت۔ تِمو مون نہٕ کینٛہہ۔ یِتھ پٲٹھۍ آز چھِنہ علماہن بِچٲرۍ آسان مذاق بناوان، اے، یہِ گوٚو درویش، یہِ گوٚو مولوی، یہِ گوٚو فلٲنی، أمِس چھا پتہ دُنہِچ وُنہِچ چھا؟ سوٗد ورٲے چھا چلان؟ ڈسکو ڈانس ورٲے چلیا؟ لڑکیو ورٲے چلیا؟ یِم سٲری چیٖز چھِ زندگی خٲطرٕ ضروٗری۔ أمِس چھا پتہ أمِس درویشس؟ أمِس درویشس چھِنہ زندگی گُزارٕنۍ کینٛہہ، أمِس چھِنہ تقاضات، أمِس چھِنہ اولاد، أمِس چھُنہ اخراجات۔ چھِنہ حظ؟ دوٚپُن، ہے، چلان چھا مےٚ یوٗت تہٕ تیوٗت خرٕچ؟ مےٚ کریاو اوترٕ أکِس جایہِ بیان أتھۍ فضوٗل خرچی پٮ۪ٹھ۔ تِمن ووٚن مےٚ، أسۍ کٔرۍ خواتیٖنو تباہ تہٕ برباد۔ أسۍ ڈُبٲے تِمو سوٗدس منٛز تہٕ رِشوتس منٛز۔ وجہ کہِ تیٖتۍ اخراجات، تیٖتۍ اخراجات۔ حالانکہ ییٚمِس اِنسانَس 10,000 آمدنی چھِ، تٔمِس چھِ 8,000 خرٕچ کَرٕنۍ۔ ییٚمِس 30,000، تٔمِس چھِ 28,000، 45,000 خرٕچ کَرٕنۍ۔ مگر مِزاج کیٛاہ چھُ؟ ییٚمِس 8,000 بِچٲرِس آمدنی، سُہ چھُ 40,000 خرچاوان۔ ییٚمِس 40,000 آمدنی، سُہ چھُ 80,000 خرچاوان۔ ییٚمِس 80,000 آمدنی، سُہ چھُ 1.5 لَچھ خرچاوان۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ خواتیٖنن یہِ تبٲہی مچٲے سٲرسٕے آز۔ وجہ کیٛاہ؟ أسۍ درٛاے نالایق، معاف کٔرۍزیو مےٚ۔ حالانکہ مردس چھُ پروردگارن قوت عطا کٔرمٕژ، الرجال قوامون علی النساء۔ فرمووُکھ، مردٕے چھُ حٲکِم، خاتوٗن چھَنہٕ حٲکِم کینٛہہ۔ اور اَسہِ کٔر یہِ حاکمیت خاتوٗنہِ حوالہٕ۔ اَسہِ بنوو سۄے گرٕچ زِٹھ تہٕ ذمہ دار، شاپنگ کرِ تہٕ خاتوٗن، کورِ گژھِ نکاح، چیٖز اننہِ گژھِ خاتوٗن، گوٚبرِس گژھِ نکاح، چیٖز اننہِ گژھِ، یعنی سورُے تمام گرُک نظام کۄس چلاوان؟ خاتوٗن چلاوان۔ بہٕ اوسُس بِچارٮ۪ن تِمن سمجھاوان، مےٚ کُس تبٲہی گٔے کہِ پٔژھِس چھُ مہمان آو، گۄڈٕ چھِ تٔمِس کیٛاہ، برونٛٹھ ٲسۍ انان ترٛیشہِ گِلاسَس چاہَس، آز چھُ گۄڈٕ آسان ڈرٛاے فرٛوٗٹٕس، تَمہِ بعد گوٚو جوٗس، تَمہِ بعد گٔے پَتہٕ چاے، تَمہِ بعد گوٚو پَتہٕ کینٛہہ تھوڑا بہت گژھِ کینٛہہ، سمجھ آوا، سیُن ویُن تہِ آسان حظ، کینٛہہ کۄکَر پوٗتا وغیرہ۔ اور بیٚیہِ کیٛاہ؟ ڈرٛاے فرٛوٗٹ خٲطرٕ گوٚو الگ دسترخوان، جوٗس خٲطرٕ گوٚو الگ دسترخوان، چایہِ خٲطرٕ گوٚو الگ دسترخوان، بَتہٕ خٲطرٕ گوٚو۔ یہِ کۭژاہ حماقت چھِ۔ کیٛاہ سارنٕے چیٖزن چلہِ نہٕ اَکوے دسترخوان کینٛہہ؟ خبر تُہۍ چھِوا میٲنۍ کتھ سمجھان؟ چاے تہِ چلہِ سُے دسترخوان، بتس تہِ چلہِ سُے، مگر آز چھُ جوٗسس الگ، پتہٕ گوٚو چاے الگ، یہِ حظ گوٚو جوٗس خٲطرٕ، یہِ گوٚو چایہِ خٲطرٕ، یہِ گوٚو، یہِ کمو کوٚر یہِ تبٲہی؟ حقیٖقت چھا کِنہٕ؟ ییٚمِس بِچٲرِس پوٚژھ چھُ یِوان، تیوٗتاہ بوٚڑ بار بنڈار چھُ یِوان کرنہٕ زن، أمِس چھِ بِچٲرِس 8,000 رۄپیہِ آمدنی، أمِس چھُ پوٚژھ یِوان، چایہِ پٮ۪ٹھ چھِ 800 رۄپیہِ، 900 رۄپیہِ خرٕچ گژھان۔ تُہۍ ؤنۍ تو، یہِ کیٛاہ کرِ؟ پٔژھِس پالیا کِنہٕ یہِ پالہِ پنُن گرٕ؟ أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ رُشوت ضروٗر رَٹُن، أمِس چھُ سوٗد ضروٗر، أمِس چھُ ژوٗر ضروٗر کرٕنۍ حظ، أمِس چھُ کٲنٛسہِ گرٛاہکس ضروٗر دھوکہٕ دیُن۔ کرِ کیٛاہ، انہِ کتہِ؟ اگر أسۍ یِمو تبٲہیو نِش پنُن پان بچاوُن چھُ، اَسہِ چھِ اخراجات کم کرٕنۍ حظ۔ یِمن گرٕ واجٮ۪ن دوٚپ، چھِنہ واریاہ ونان، نہ حظ، منٛدچھو نہ یہِ دسترخوان ہیوٗ اَسہِ ٲدۍ تہِ۔ دوٚپُس، کینٛہہ پرواے چھُنہٕ، ژٕ تھاو یہِ شرم أتی پنٕنۍ، بہٕ گژھٕ پنٕنۍ شرم ہٮ۪تھ۔ بہٕ ترٛاوٕ پانے بٔسِس دسترخوان۔ ژٕ تھاو تہٕ پننہِ شرمس حفاظتی کٔرِتھ، بہٕ نِمس پانے، بیٚیہِ نِموس نہٕ جوٗس کینٛہہ، أسۍ نِموس ترٛیشہِ گِلاس۔ ہُہ نِیَس صحت تہِ خراب کٔرِتھ، ہُمہِ سۭتۍ بِگڑٮ۪س نہٕ صحت تہِ بِچٲرِس۔ صحیح چھا کِنہٕ غلط چھا؟ کرِ کیٛاہ بِچور موٚزوٗر؟ اکھ قٕسم ژوٚٹ تہِ چلہِ نہٕ، اَتہِ چھُ آسان لگٲیِتھ کۭژاہ۔ یہِ چھُ اَسہِ، اللہ تعالیٰ کٔرِنۍ رحم، اَسہِ مردن منٛز تہِ وۄنۍ آمٕژ یہِ تبٲہی حظ۔ أسۍ چھِ دَپان حظ، یہِ گژھِ شرم اگر اَکوے قٕسم آسہِ تَتہِ، کھیٚیہِ کوٗتاہ سُہ پوٚژھ؟ اکھ، زٕ ژۄچہِ ؤڑۍ، ترٛےٚ تہِ کھیٚیہِ تٔمۍ زیادٕ کھۄتہٕ زیادٕ۔ کٔژ قٕسم چھِ لگاوان؟ تَتہِ چھِ 10، 12 قٕسم آسان۔ پتہٕ کیٛاہ گژھِ اَمہِ سۭتۍ؟ بس دِکھلاو ورٲے چھُنہٕ کِہیٖنۍ تہِ بِلکُل یہِ حظ۔ اور أمی نی تباہ و برباد کٔرِتھ أسۍ۔ أمی نی۔ اَنہِ کَتہِ اِنسان؟ ییٚمِس زیادٕ اخراجات، تٔمِس چھُ تَمی اعتبار بِچٲرِس آسان خرچہِ تہِ۔ اس لیے چھُ بہرحال، اگر اَسہِ یہِ تبٲہی ییٚمہِ عالمہٕ منٛز ختم کَرٕنۍ چھِ، مردن چھِ تھوڑا گۄڈٕ ہمت اختیار کَرٕنۍ۔ پوٚژھ آو، دوٚپُس، زٕے سِنۍ، پانٛژھ شےٚ نہٕ کینٛہہ، بس زٕے۔ نہ حظ، شرم گژھِ نہ، دوٚپُس، کینٛہہ پرواے چھُنہٕ، بہٕ گژھٕ پنٕنۍ شرم ہٮ۪تھ، بہٕ نِمہٕ پانے سیُن، بہٕ ژھارٕ پانے بتہٕ، کینٛہہ پرواے چھُنہٕ، ژٕ مہٕ تر کینٛہہ۔ بہٕ اوسُس ابتداہس منٛز گرِکٮ۪ن ونان، ییٚلہِ تِم ونان ٲسۍ، بہٕ اوسُس دَپان، اگر وَنہِ یہِ کینٛہہ، دوٚپُس تٔمِس، فلٲنی مولوی صٲبُن ووٚن، میون ؤنۍ زِہوکھ۔ ییٚلہِ عزت لگہِ داوَس، میون لگہِ۔ یہِ چھُ آسان مِزاج بناوُن گۄڈٕنٮ۪تھ حظ، نتہٕ چھُنہٕ یہِ مِزاج بنان۔ مردن چھِ تھوڑا ہمت کرٕنۍ، ادٕ مِٹن یِم رسوٗمات، ادٕ گژھِ یہِ تبٲہی ختم، نتہٕ چھنہٕ یہِ ختم گژھن واجِنۍ کِہیٖنۍ تہِ۔ اس لیے گژھِ نہٕ خواتیٖنن نظام حوالہٕ کرُن کینٛہہ۔ حدیث پاکس منٛز فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو، اگر ترٛےٚ چیٖز گٔے دُنیاہس منٛز، بس میانیو اُمتیو، تمہِ ساتہٕ چھُ مرُن بہتر زِندٕ روزنہٕ کھۄتہٕ۔ کٔژ؟ اگر مالدار بخیل بنے، اگر حکمران ظٲلم بنے، اگر گرِکۍ امور آیہِ خواتیٖنن حوالہٕ کرنہٕ، بطن الارض خیر من ظہرها، تیٚلہِ چھُ مرنُے بہتر زِندٕ روزنہٕ کھۄتہٕ۔ اگر امہِ منٛز فرمو اکھ چیٖز، اگر گرِکۍ امور آیہِ کٔمِس حوالہٕ کرنہٕ؟ سارنٕے۔ یہِ چھُ اَسہِ دیٖندارن تہِ کوتاہی، أسۍ تہِ چھِ امور کٔمِس حوالہٕ کٕمن؟ یہِ چھُ کم عقل طبقہٕ، یہِ چھُنہٕ یِمن کانٛہہ خٲمی کینٛہہ، اتھ منٛز چھُ اکھ بہرحال سانہِ خٲطرٕ اللہ تعالیٰ اکھ فٲیدٕ تھوٚومُت، مگر کم عقلس چھُنہٕ یہِ نظام پٮ۪وان حوالہٕ کرُن کِہیٖنۍ۔ یہِ چھُ عقل مند سٕے نظام پٮ۪وان چلاوُن۔ باقٕے قومِ نوحن، تِمو تہِ ٲسۍ وَنان، ہے، چلیا وغیرہ وغیرہ۔ حضرت نوح علیہ الصلوۃ والسلام ییٚلہِ عاجز آے، تِمو کوٚر دعا پروردگارس، اے میانہِ پروردگارا، یِمن پڑیاو مےٚ واریاہس ٹایمس، انی دعوت قومی لیلا و نہارا، راتس تہِ سمجھٲیِم تہٕ دۄہس تہِ، بہٕ بیوٗٹھُس نہٕ نہ راتسٕے نہ دۄہسٕے۔ بہٕ اوسُس یِمن گژھان راتس تہِ سمجھاونہِ، دۄہس تہِ گٔیاوُس سمجھاونہِ، بہٕ اوسُس خفیہ تہِ یِمن گژھان سمجھاونہِ۔ واعلنت لهم، بہٕ اوسُس یِمن اعلانیہ تہِ بیان کران، واسررت لهم اسرارا، چھُپ چھُپ کر تہِ سمجھٲے مےٚ یِم، تنہٲیی منٛز تہِ رٹیٛاے یِم، اکہِ اکہِ تہِ سمجھٲے مےٚ یِم، سٲری تہِ سمجھٲے مےٚ یِم، مگر یا اللہ، فلم یزدہم دعائی الا فرارا، یِم آیہِ نہٕ قریب کینٛہہ، یِم ژٔلۍ دوٗرٕے دوٗر، یِمو کٔر مزید نافرمٲنی۔ میانہِ پروردگارا، وۄنۍ چھُے ژےٚ پنُن نبی دعا کران، اکھ بدبخت تہِ تھٲیزِ نہٕ دُنیاہس منٛز زِندٕ کینٛہہ، اکھ نافرمان ترٲیزٮ۪ن نہٕ کینٛہہ۔ اکھ۔ اللہ تعالیٰ ہن کوٚر دعا قبول۔ اے میانہِ نوح علیہ الصلوۃ والسلام، چٲنۍ درخواست گٔے قبول۔ وۄنۍ کر ژٕ کشتی تیار۔ پتہٕ یُتھُے تیار گٔے، گژھ پانہٕ سوار، پنٕنۍ مانن وٲلۍ کرُکھ سوار۔ یُتھُے حضرت نوح علیہ الصلوۃ والسلام کشتی منٛز سوار گٔے، امہِ بعد کیٛاہ گوٚو مسلہٕ؟ حضرت چھِ سوار گژھان۔ اللہ تعالیٰ ہن کوٚر آسمانس حُکم، اے آسمان، ژٕ اوسُکھ از تامتھ بٲرِش برساوان، ترٛٹھ اوسُکھ نہٕ والان، آز چھَنہٕ بٲرِش برساونس اجازت کینٛہہ۔ بٲرِش وٲرِش چھَنہٕ برساوٕنۍ کینٛہہ۔ آز چھُے ژےٚ بٲرِشہِ بدلہٕ سمندر بہاوٕنۍ۔ کیٛاہ چھُ بہاوُن؟ سمندر چھُ بہاوٕنۍ۔ زٔمیٖنَس آو وَننہٕ، بٲرِش جذب کرنٕچ چھِنہٕ اجازت کینٛہہ۔ ژٕ ٲسٕکھ آز تامَتھ جذب کران آب، آب چھُنہٕ جذب کرُن کینٛہہ۔ ژٕ کر تَلہٕ سمندر رواں، تَلہٕ پھاٹناوُکھ ژٕ سمندر۔ یہِ چھُ قرآنِ پاکَس منٛز، فَفَتَحْنَا أَبْوَابَ السَّمَاءِ بِمَاءٍ مُنْهَمِرٍ۔ رب فرماوان، اَسہِ کھوٗلۍ آسمانٕکۍ دروازٕ، اَسہِ برسو طوٗفان آسمان پٮ۪ٹھ۔ بٲرِش نہٕ کینٛہہ، سمندر بہٲے اَسہِ۔ اور زٔمیٖنَس کوٚر حُکُم پروردگارن، وَفَجَّرْنَا الْأَرْضَ عُيُونًا۔ اے زٔمیٖن، جذب نہٕ کینٛہہ، ژےٚ چھی تَلہٕ چشمہٕ پھاٹناوٕنۍ، تَلہٕ کَرُکھ سمندر ژٕ جٲری، تَلہٕ کر ژٕ دٔریاو جٲری۔ اگر یِژھ بٲرِش أکسٕے گھنٹس وسہِ، کیٛاہ گژھِ؟ بچا کینٛہہ؟ تفسیٖرن منٛز چھُ مُفسِر لیکھان کہِ أکِس گھنٹس نہٕ کینٛہہ، 40 دۄہن، 40 راتن چھُ یہِ طوٗفان برسان۔ کٕہٕنۍ علاقہٕ روٗد نہٕ، ہمالیاہس تہِ گوٚو ہیوٚرُے آب حض۔ رب فرمان، سٲری نی مےٚ ملیا میٹ کٔرِتھ۔ وۄنۍ چھُ سوال گژھان پٲدٕ، رۄبا مٹٲیِتھ کیٛازِ؟ یہِ سورُے دُنیا، اکھ نافرمان تہِ روٗد نہٕ کینٛہہ۔ 80 یا 82 افراد چھِ ٹوٹل بچان۔ وۄنۍ چھُ سوال گژھان پٲدٕ، گوٚو کیٛاہ یتھ عالمس؟ یہِ کیٛازِ مٹو پروردگارن؟ اللہ تعالیٰ چھُ پننٮ۪ن بندن نصیحت کران، اے میانیو بندو، بلکہِ نصیحت نہٕ کینٛہہ، اکھ نوٹس دِوان پروردگار بندن، ان فی ذلک لآیہ۔ اے قرآن پرن والے، میٲنِس نبی سٕنٛدِ اُمتیا، یاد تھٲوزِ، اتھ منٛز چھُ بٔڑ بار نشٲنی چانہِ خٲطرٕ، بٔڑ بار عبرت۔ کیٛاہ عبرت چھِ؟ أمۍ کٔر نافرمٲنی أمۍ قومن، یِم آیہِ نہٕ گۄناہو نِش باز کینٛہہ، یِم آیہِ نہٕ، بہٕ أزکہِ زمانہِ منٛز وَنہٕ، یِم آیہِ نہٕ رُشوت نِش باز کینٛہہ، یِہٕنٛز خواتیٖن آسہٕ نہٕ باپردٕ کینٛہہ، یِہٕنٛز بٔچی آسہٕ نہٕ عفت واجنہِ کینٛہہ، یِہُنٛد کارٕبار اوس نہٕ صداقت سان چلان کینٛہہ، یِہِنٛدۍ نوجوان ٲسۍ نہٕ دیٖندار کینٛہہ، یِمو بنوو مذاق میٲنِس دیٖنس، نہ اوس یِمن پردٕ دیٖنہٕ مُطابق، نہ اوس یِمن لباس دیٖنہٕ مُطابق، نہ اوس دُکان یِمن دیٖنہٕ مُطابق، نہ ٲس زندگی یِمن دیٖنہٕ مُطابق، نہ اوس گرٕ بار یِمن دیٖنہٕ مُطابق۔ یہِ سٲرٕے اکھ اکھ ادا ٲس میٲنِس دیٖنس مُخالفت کران۔ کوٚر کیٛاہ مےٚ یِمن؟ یِمن نیوٗ مےٚ سارنٕے ملیا میٹ کٔرِتھ۔ چانہِ خٲطرٕ چھِ عبرت نِشٲنی۔ اگر اے نبی سٕنٛدِ اُمتیا، ژےٚ تہِ آیہِ یِژھٕے تبٲہی، اگر ژےٚ تہِ گۄناہ تہٕ نافرمٲنی کٔرٕتھ، چون انجام تہِ آسہِ یُتھُے تیٚلہِ۔ ژٕ تہِ نِموتھ کیٛاہ؟ ژٕ تہِ نِموتھ مِٹٲیِتھ تیٚلہِ۔